وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. يا أيها الذين آمنوا استجيبوا لله وللرسول إذا دعاكم لما يحييكم. صدق الله العلي العظيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ایام عزاداری ابا عبداللہ الحسین علیہ الصلوۃ والسلام۔ یہِ عزادٲری، یِتھ کٔنۍ اَسہِ یقیٖن چھُ کہِ یہِ چھِ أسۍ بفرمایش پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم برگزار کران تہٕ بعنوانِ سنت رسول خدا صلی اللہ علیہ وآلہ وسلم چھِ یِم مجلسہٕ برگزار گژھان۔ یِم عزادٲری ہٕنٛز مجلسہٕ یِم پرٛٮ۪تھ کُنہِ جایہِ برگزار گژھان چھِ، یِم چھِ پیغام دِوان خداوندِ متعال تہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ یِمن مجلسن منٛز چھُ سامعیٖنن، حاضریٖنن، ناظریٖنن درسِ قرآن، درسِ سنت رسول اللہ صلی اللہ علیہ وآلہ وسلم، تہٕ یُس انسٲنیتٕکۍ اقدار زِندٕ کرنہٕ خٲطرٕ چھُ، تِم تعلیٖمات چھِ یِمن مجلسن منٛز أسۍ بوزان، کوٗشِش چھِ کران کہِ سٲنۍ زندگی گٔژھ یِمن قرآنی تہٕ الہی تعلیٖماتن پٮ۪ٹھ پکٕنۍ تہٕ أسۍ گٔژھۍ یِمن پٮ۪ٹھ عمل کرٕنۍ۔ تہٕ یۄس زندگی أسۍ گُزاران چھِ، اتھ چھِ أسۍ یِتھ کٔنۍ اگر ونو تجدیدِ حیات کران یِمن مجلسن منٛز۔ چوٗنٛکہِ قولِ امام حسین علیہ الصلوۃ والسلام چھُ قولِ رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ یہِ آیہِ شریفہ یۄس تلاوت کٔر، اتھ منٛز چھُ خداوندِ متعال خطاب کران مؤمنن۔ انشاءاللہ أسۍ سٲری آسو تِمن مؤمنن منٛز شٲمِل۔ یہِ خصوٗصی خطاب چھُ تِمن یِمو ایمان اوٚن خداے سٕنٛدِس وحدانیتس پٮ۪ٹھ، خداے سٕنٛدِس دیٖنس پٮ۪ٹھ، کہِ تُہۍ کٔرِو سا استجابت، ییٚمہِ ساتہٕ تۄہہِ خۄدا تہٕ خۄداے سُنٛد رسوٗل ژھانٛڈیو، ییٚمہِ ساتہٕ تۄہہِ خۄدا تہٕ خۄداے سُنٛد رسوٗل دعوت دِیو، یتھ دعوتس کٔرِو تُہۍ استجابت۔ تہٕ یہِ دعوت یُس یِم دِوان چھُ، یہِ چھُ فٲیدٕ مند تۄہہِ خٲطرٕ۔ یُس پیغام یِم دِوان چھُ، یہِ چھُ تُہنٛدِ خٲطرٕ با اثر تہِ، تہٕ تۄہہِ یُس اتھ منٛز ساروی کھۄتہٕ بوٚڑ فٲیدٕ حٲصِل چھُ گژھان، سُہ چھُ یہِ کہِ تۄہہِ چھو زندگی میلان۔ یہِ پیغام چھُ حیات بخش۔ یا ایھا الذین آمنوا استجیبوا للہ وللرسول اذا دعاکم لما یحییکم۔ یہِ خۄدا تہٕ خۄداے سُنٛد رسوٗل یہِ تۄہہِ ونان چھُ، چھِ قولوا لا الہ الا اللہ تفلحوا ٲسِن، چھِ باقٕے چیٖز ٲسِن، یا قرآن چہِ تعلیٖمات سورہ حمد پٮ۪ٹھٕ سورہ ناسس تام ٲسِن، یِمن ہُنٛد مقصد تہٕ مُدعا چھُ تۄہہِ دِنو حیات، تۄہہِ کرنو زِندٕ۔ ییٚلہِ کہِ تُہۍ أکِس حیاتس منٛز آسان چھُو، اکھ زندگی چھو تۄہہِ۔ قرآن چھُ مُختٔلِف قٕسمن ہٕنٛز زندگی ونان۔ اکھ چھُ ونان سُہ یِمن کُلۍ کٹٮ۪ن ہٕنٛز زندگی تہِ چھِ اکھ، تقسیٖم چھُ کران زندگی۔ بیٛاکھ اکھ زندگی چھُ فرماوان عقلی تہٕ فکری۔ ییٚمہِ ساتہٕ تُہۍ پیغمبر ژھانٛڈان چھُو، ییٚمہِ ساتہٕ تُہۍ پیغمبر دعوت دِوان چھُو، تٔمۍ سُنٛد مُراد چھُ کہِ تۄہہِ کٔرِو عقلہِ لحاظہٕ زِندٕ، فِکرِ لحاظہٕ زِندٕ۔ أسۍ یۄس زندگی گُزاران چھِ، کھٮ۪ن چٮ۪ن تہٕ یَتھ دُنیہکِس یہِ لوہ لنٛگُر چھُ، اَتھ منٛز یِتھ کٔنۍ اَسہِ تقاضہٕ کران یہِ حیات چھِ، سُہ گُزارٕنۍ۔ اما خۄداوندِ مُتعال سٕنٛدٮ۪ن نظرن منٛز چھنہٕ یہِ زندگی قۭمتی کینٛہہ، ییٖتِس کالس نہٕ یہِ زندگی تِمن تعلیٖماتن مُطٲبِق آسہِ، یِم تعلیٖمات خۄدا تہٕ رسوٗلِ خۄدا اَسہِ دِوان چھُ۔ اَمہِ تل چھُ یہِ تران فِکرِ کہِ اگر اَسہِ ایٖمان اوٚنمُت چھُ، اگر اَسہِ یہِ ووٚنمُت چھُ کہِ قالوا آمنا، اَسہِ چھُ ایٖمان اوٚنمُت، مگر یہِ ایٖمان چھُنہٕ تیٖتِس کالس قۭمتی، تیٖتِس کالس نزدیٖکِ خۄدا و رسوٗلِ خۄدا کانٛہہ معنی تھاوان، ییٖتِس کالس نہٕ یہِ مُطابِقِ ایٖمان عمل کرِ۔ أسۍ تھاوو خۄدا چھُ، اما عمل کرو تہِ زن تہِ خۄدا چھُے۔ أسۍ کرو دیٖنِ اسلامُک پرچم تُلو یہِ شانن پٮ۪ٹھ، مگر زندگی منٛز آسہِ 2%، 3%، 10% سُہ اکھ پورشن کہِ یتھ منٛز أسۍ عمل آسو کران مُطابِق با ایٖمان۔ قرآن چھُ ونان، یِم چھِ موٗدمٕتۍ، یِم چھِنہٕ زِندٕ کینٛہہ۔ یِم چھِ تِم لاشہِ، یِم یتھ دُنیہکِس ماحولس منٛز اورٕ یورٕ پکان چھِ، حقیٖقی زندگی چھکھ نہٕ کینٛہہ۔ تہٕ یِم تہِ 124,000 پیغمبر یا ائمہ اطہار یِم آے، یِم آے ہمیشہِ یہِ اَسہِ وننہِ کہِ دۄن زندگین کیٛاہ فرق چھِ۔ کہِ امیر المومنین علیہ الصلوۃ والسلام یِمن نزدیٖک یۄس زندگی چھِ، سۄ کیٛاہ چھِ؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اگر کٲنٛسہِ ونان چھُ، یہِ چھُ حیات، تمیُک مطلب کیٛاہ چھُ؟ تہٕ یُس یہِ قرآن اَسہِ چھُ، اَتھ منٛز چھِ یِم دستوٗرات فراوان دِتھ کہِ تۄہہِ کَمہِ سۭتۍ میلہِ برتری، تۄہہِ کَمہِ سۭتۍ میلہِ حیات، أسۍ کِتھ کٔنۍ گٔنٛزراوو تُہۍ زِندٕ۔ تَتھ منٛز چھُ اکھ آیہ شریفہ فرماوان، من عمل صالحا، ییٚمۍ کٲنٛسہِ تہِ عملِ صالح کٔر، سُہ مرد ٲسِن، سۄ زنان ٲسِن، فرق چھنہٕ عملہِ منٛز کینٛہہ۔ ییٚمۍ تہِ عملِ صالح انجام دِژ، یہِ عملِ صالح انجام دِنٕچ یۄس نشاندہی چھِ گژھان، یِم ہسا جان کامہِ کران چھِ، یِم گٔنٛزرٲوُکھ زِندن منٛز۔ یِم تہِ عملِ صالح کران چھِ، فلنحیینہ حیاتا طیبہ، یِمن چھِ أسۍ زندگی دِوان، یِمے چھِ تِم۔ یہِ عملِ صالح کِتھ کٔنۍ کرو أسۍ؟ یہِ گژھِ آسُن مُطابِق با فرمانِ خۄدا و فرمانِ رسوٗلِ خۄدا۔ کٕہٕنۍ تہِ عملِ صالح چھُنہٕ قرآن گٔنٛزراوان، تِبکہِ یِم زٕ آیہِ، یِم نہٕ مُطابِق با فرمایشِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم آسن، یِم نہٕ مُطابِق با قرآن آسن۔ أسۍ چھِنہ مثلاً کُنہِ ساتہٕ وَنان کہِ اگر ہسا غٲر مُسلمان کانٛہہ کٲم کران چھُ، جان کٲم کران، آیا یہِ گژھِ جنتس کِنہٕ أمِس سوزن جہنم؟ کانٛہہ چیٖز چھُ فطری انسان، حالانکہ اتھ منٛز چھِ یِم علماء فلسفہ چھِ، تِم چھِ اتھ منٛز پتہٕ بوٚڑ اکھ بحثا کران کہِ یہِ کِتھ کٔنۍ ہٮ۪کو یہِ کٲم یۄس جان چھِ ظٲہِرن، یہِ کِتھ کٔنۍ ہٮ۪کو مٲنِتھ کہِ یہِ بنہِ بٲعث کہِ اگر یہِ کُفرس پٮ۪ٹھ چھُ، سُہ کُفر یی نہٕ گٔنٛزراونہٕ کینٛہہ، سُہ یی نہٕ نظرن تل تھاونہٕ کینٛہہ۔ بہرکیف، خۄدا تہٕ رسوٗل چھُ اَسہِ دعوت دِوان عملِ صالحس۔ اَسہِ نِش چھِ روایت از امام صادق۔ ییٚمہِ سۭتۍ أسۍ زِندٕ گژھان چھِ۔ یہِ خۄداوندِ مُتعال سُنٛد مُراد کیٛاہ چھُ اَمہِ نِش کہِ أسۍ ہسا گژھو اَمہِ سۭتۍ زِندٕ؟ دعوت کتھ کُن چھُ؟ امام صادق علیہ الصلوۃ والسلام چھُ فرماوان، نزلت فی ولایت علی ابن ابی۔ یہِ آیہِ چھِ نٲزِل گٔمٕژ ولایت امیر المومنین، ولایت یعنی نظام ولایت امیر المومنین، یُس عدلس پٮ۪ٹھ چھُ، یتھ منٛز اسلٲمی اقدار زِندٕ چھِ، یتھ منٛز ظٲلمس سۭتۍ نفرت چھِ، یتھ منٛز ظُلمس سۭتۍ جنگ چھُ۔ یہِ چھُ سُہ اکھ نظام یُس خۄداوندِ مُتعال یژھان چھُ یتھ زٔمیٖنہِ پٮ۪ٹھ قٲیِم گژھُن۔ تہٕ بقول امام صادق، یہِ آیہِ ہسا چھِ شأنِ نزول امیُک چھُ ولایت امیر المؤمنین علیہ الصلوۃ والسلام۔ بیٛاکھ اکھ روایت چھِ از امام باقر علیہ الصلوۃ والسلام کہِ تِم تہِ چھِ یِتھَے کٔنۍ فرماوان اتھ آیہِ مُتعلق کہِ یہِ آیہِ یۄس ہسا چھِ، یہِ ہسا چھِ نٲزِل گٔمٕژ اتھ منٛز یُس حیاتُک چیٖز چھُ، سُہ ہسا چھِ پیروی کرٕنۍ، عملاً پیروی کرٕنۍ کتھ؟ ولایت امیر المؤمنینس، یُس بٲعث بنان چھُ کہِ تمہِ سۭتۍ چھُ عدلُک نظام قٲیِم گژھان۔ یعنی امیُک مطلب گوٚو ژھوٚرُے ونُن، أسۍ ہسا چھِ قٲیِل ولایت امیر المؤمنینٕکۍ، مگر عدل و انصاف آسہِ نہٕ سانہِ زندگی منٛز، تِم اقدار آسن نہٕ سانہِ زندگی منٛز یِمن احیا کرنہٕ خٲطرٕ امیر المومنین جدوجہد کران چھُ، تِم چھِنہٕ در واقع ولایت امیر المومنینس قٲیِل کِہیٖنۍ۔ یِم چھِ زٕ بحث، اکھ چھُ نظری، بیٛاکھ چھُ عملی۔ الحمدللہ، نظری چھِ أسۍ سٲری قٲیِل۔ اَسہِ اگر أکِس أکِس پرٛژھن کہِ امیر المومنینس سۭتۍ رشتہٕ کیٛاہ چھُ، سٲری ونن یک زبان، امیر المومنین چھُ ولی، خۄداے سُنٛد ولی، سون سرپرست۔ نظرِ تام چھُ یہِ صحیح، زبانہِ تام چھُ یہِ صحیح، اما بقول امام باقر علیہ السلام، پیروی چھا کِنہٕ نہ؟ کہِ قولِ امیر المومنین چھُ کہِ بعضی شیعہ یِم ونان أسۍ ہسا چھِ شیعہ، نہ بعنوانِ اعتقٲدی، بلکہِ بعنوانِ یہِ کہِ أسۍ ہسا چھِ چٲنِس اتھ نظامس سۭتۍ، أسۍ ہسا چھِ چٲنٮ۪ن یِمن فرمٲیشاتن سۭتۍ، أسۍ چھِ شیعہ چٲنۍ۔ امیر المومنین چھُ انکار کران، علی علیہ السلام چھُ تِہنٛدِس تشیعس انکار کران۔ معنی چھُ تَمیُک یہِ کہِ تُہۍ چھِو زبانہِ سۭتۍ وَنان أسۍ چھِ شیعہ۔ اَتھ چھُنہٕ مسلہٕ کانٛہہ، کانٛہہ تہِ ہیٚکہِ ؤنِتھ أسۍ چھِ شیعہ۔ اَکہِ وقتہٕ بقولِ روایتِ تاریخی شمرن تہِ ووٚن بہٕ چھُس شیعہ امیر المومنین۔ یہِ وننس چھُنہٕ کٲنٛسہِ منع کینٛہہ، اما یُس معیار تھاوان چھُ نزدیٖک امیر المومنین علیہ الصلوۃ والسلام شیعن ہُنٛد، سُہ چھُ یہِ کہِ تُہۍ چھِو مۄردٕ، میٲنۍ شیعہ چھِنہٕ مۄردٕ، تِم چھِ زِندٕ۔ کیازِ تِمو چھُ استجابت کوٚرمُت تتھ دعوتس، تتھ تعلیٖمس، تتھ مکتبس یُس زندگی دِوان، تہٕ بہٕ چھُس نہٕ تۄہہِ منٛز آثارِ زندگی وٕچھان کینٛہہ۔ ییٚلہِ کانٛہہ زِندٕ آسہِ، قۄدرتی کتھا چھِ، اَسہِ وَنان کٲنٛسہِ أکِس ساوَن ہُتھ پارکہِ منٛز، أکِس تھاوَن اِستاد، اَسہِ وَنان کہِ زِندٕ کُس چھُ تہٕ مُردٕ کُس چھُ۔ طبیعتاً یُس نہٕ حرکت کَرِ، تٔمِس وَنو أسۍ یہِ چھُ مُردٕ، یُس حرکت کَرِ، تٔمِس وَنو أسۍ یہِ چھُ زِندٕ۔ خوب، امیر المومنین تہِ چھُ تِمن فرماوان، تُہۍ کم، تُہۍ کیٛاہ چھُو؟ تِم چھِس اورٕ در جواب ونان، یا علی، أسۍ چھِ چٲنۍ شیعہ۔ امیر المومنین چھُ ونان، نہ، تُہۍ چھِو نہٕ میٲنۍ شیعہ کینٛہہ۔ بالکل یِتھَے کٔنۍ چھِ امام حسن مجتبیٰ علیہ الصلوۃ والسلام۔ اکھ جماعت آیہِ یِوان، تِم تہِ چھِ یِہوٚے دعویٰ کران۔ امام حسن مجتبیٰ چھِ تِمن دِلاس دِوان، دَپان چھُکھ، اَپُز گژھِ نہٕ وَنُن۔ اَپُز اگر تُہۍ ؤنِو، تۄہہِ چھُو خۄدایَس برونٛٹھ کَنہِ پگاہ جواب دیُن۔ تِم چھِ عرض کران، اَسہِ کیٛاہ اَپُز ووٚن؟ تِم چھِ فرماوان، تۄہہِ ووٚنوُ أسۍ چھِ شیعہ۔ یہِ چھَنہٕ صحیح دعویٰ کِہیٖنۍ۔ چوٗنٛکہِ یہِ بہٕ وٕچھان تۄہہِ منٛز چھُس تہٕ تُہُنٛد کِردار ییٚلہِ بہٕ وٕچھان چھُس، تُہُنٛد رول ییٚلہِ بہٕ وٕچھان چھُس، تُہۍ چھِو مثلِ مۄردٕ۔ وۄنۍ اگر تُہۍ دعویٰ کٔرِو شیعہ، تُہۍ چھِو تِمن شیعن بِچارٮ۪ن جاے کھٮ۪وان، یِم حقیٖقی معناہن منٛز شیعہ چھِ۔ شیعو چھُ، شیعہ نہ أسۍ، یعنی أسۍ وَنو أسۍ چھِ شیعہ تہٕ ظٲہِر کِنۍ چھِ یہِ آیت ؤژھمٕژ اَسہِ پٮ۪ٹھ، نہ، بلکہِ حقیٖقی معناہن منٛز یِمو لبیک کوٚرمُت چھُ خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس، یِمو تِمن تعلیٖماتن پٮ۪ٹھ پکنہٕ خٲطرٕ عزم کوٚرمُت چھُ، یِم حقیٖقی معناہن منٛز انفرٲدی لحاظہٕ، عبٲدی لحاظہٕ، اجتمٲعی لحاظہٕ، فکرِ لحاظہٕ تہٕ کنٹریبیوشن لحاظہٕ انسٲنیتس منٛز اتھِ یِوان چھِ۔ تہٕ یہِ ائمہ اطہار، اللہ بیٚیہِ دۄن ترٛٮ۪ن معصوٗمن ہُنٛد چھُ کہِ حتیٰ کہِ روایت چھِ از فاطمہ زہرا سلام اللہ علیہا، تٔمِس تہِ چھِ عرض کران، أسۍ چھِ شیعہ۔ جناب زہرا چھِ فرمان، نہ، تُہۍ چھِو نہٕ سٲنۍ شیعہ کینٛہہ، تُہۍ چھِو سٲنۍ محب۔ تۄہہِ چھُو اَسہِ سۭتۍ محبت، شیعہ ہیٚکِو نہٕ تُہۍ بٔنِتھ کینٛہہ۔ بعضین چھِ معصوٗم روایت کران کہِ شاید امام صادق یا امام صادقس پتہٕ، کہِ یُس اکھا دعویٰ کرِ بہٕ چھُس شیعہ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ اپُز۔ شیعہ اوس امام حسن مجتبیٰ علیہ السلام، شیعہ اوس امام حسین علیہ السلام۔ کوٚت واتو تتھ پٮ۪ٹھ؟ یعنی یِم تہِ تعلیٖماتِ قرآن تہٕ تعلیٖماتِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ، یُس تمیُک مجسم بنہِ، ییٚمۍ سٕنٛز زندگی پوٗرٕ مطابق فرمٲیشات خدا و رسول آسہِ صلی اللہ علیہ وآلہ وسلم، تٔمِس پٮ۪ٹھ گژھِ اطلاق، یہِ ہسا چھُ شیعہ۔ کیازِ سُہ ہیٚکہِ نہٕ تِمو حد حدوٗدو نٮ۪بر نیٖرِتھ، یِم حد حدوٗد قٲیِم کٔرمٕتۍ چھِ خۄدایَن تہٕ تٔمۍ سٕنٛدۍ رسوٗلن۔ امیر المومنینس سۭتۍ آیہِ جملس منٛز 12,000 نفر۔ امیر المومنین علیہ الصلوۃ والسلامس سۭتۍ آیہِ صفینس منٛز أڑۍ ونان 80,000، أڑۍ ونان 120,000۔ یِہوٚے امیر المومنین علیہ الصلوۃ والسلام اوس کوفس منٛز وداع دِوان کہِ بہٕ ترٛووہس کُنُے زوٚن۔ سوال کروس کہِ ییٚلہِ جنگس درٛاکھ، 150,000 نفر تُلتھن سۭتۍ، یِم کم ٲسۍ؟ امیر المومنین فرماوان، یِمن اوس دعویٰ تشیعُک، مگر شیعہ ٲسۍ نہٕ۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلامس سۭتۍ درٛاے بعضی روایتو مطٲبق 12,000 نفر، یِم جنگ کرنہِ درٛاے معاویہ ابن ابی سفیانس۔ حالت وٲژ توٚت پٮ۪ٹھ کہِ امام حسن مجتبیٰ ہس پیوٚو صلح کرُن۔ یِم کم ٲسۍ؟ تاریخ لیکھان، یِم ٲسۍ شیعہ امام حسن مجتبیٰ۔ مگر حالت بنٲوٕکھ تِژھ کہِ امام حسن مجتبیٰ گوٚو پننٮ۪نٕے پیروکارن منٛز زخمی تہِ۔ پننٮ۪نٕے پیروکارن۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلامس نِیَکھ پایہِ نازنیٖنو منٛزٕ جایہِ نٮ۪ماز کٔڑِتھ۔ ظٲہرن ٲسۍ سٲری تِمے، مگر ییٚلہِ أسۍ یِم معیار وٕچھان چھِ کہِ یِم حقیٖقی معناہن منٛز پیروکار چھِ، نہ، تِم ٲسۍ نہٕ تِم کینٛہہ۔ سۄ حیات ٲس نہٕ تِمن کینٛہہ۔ عمل صالح یعنی مطیع امام۔ امام حسن مجتبیٰ چھُ بیعت ہٮ۪وان تِمن کہِ یہِ بہٕ وَنو، تی کٔرِو تُہۍ، یعنی شیعہ۔ یہِ امام فرمایہِ، یُس تٔمۍ سُنٛد شیعہ آسہِ، سُہ گژھِ نہٕ سوال کرُن کینٛہہ، سُہ گژھِ تسلیٖم محض گژھُن۔ یہِ بہٕ وَنو، تی چھُو کرُن۔ بہٕ اگر وَنو جنگ چھُو کرُن، جنگ چھُو کرُن۔ بہٕ اگر وَنو صلح چھُو کرُن، صلح چھُو کرُن۔ بہٕ اگر وَنو تھوٚد چھُو وۄتھُن، تھوٚد چھُو وۄتھُن۔ بہٕ اگر وَنو پتھر چھُ بِہُن، پتھر چھُ بِہُن۔ کیازِ؟ ییٚمہِ ساتہٕ تُہۍ کٲنٛسہِ امام مانان چھُو، ییٚمہِ ساتہٕ تُہۍ کٲنٛسہِ ہٕنٛدِ امامتُک قٲیِل گژھان چھُو، تتھ دوران چھُو تُہۍ پننہِ عقلہِ، پننہِ استدلالہٕ، تمام تِم چیٖز یِم أکِس امامس انتخاب کرنہٕ خٲطرٕ ضروٗری چھِ، تِم سٲری مرحلہٕ چھُو تُہۍ گۄڈٕنیتھ گُزراوان۔ تُہۍ چھِو نہٕ ہنٛگ تہٕ منٛگ وَنان، یہِ چھُ فرزندِ علی مرتضیٰ علیہ السلام، یہِ بناوون أسۍ امام۔ نہ، تۄہہِ چھُ امامتس اکھ کرایٹیٖریا اکھ۔ تُہۍ چھِو تہِ تتھ وٕچھان، پتہٕ چھِو وٕچھان کہِ فرزندِ امیر المومنین چھُ یِمن تمام معیارن پٮ۪ٹھ بیٚہوان، برتر، عٲلم، فٲضِل، متقی، نص رسول خدا صلی اللہ۔ تیٚلہِ چھُو تُہۍ ایمان۔ ییٚمہِ ساتہٕ تۄہہِ یہِ مون وون امام، امہِ پتہٕ چھُ تۄہہِ أمِس پتہٕ پیروی کرٕنۍ۔ نہیں کہ دعویٰ کٔرِو، أسۍ چھِ پیروکار امیر المومنین، تہٕ مجبوٗر کٔرِوُن امیر المومنین چاہس منٛز کتھ کرنس۔ بوزن وول اوسُس نہٕ پتہٕ کٕہٕنۍ۔ حیات، امامن چھِ زندٕ لُکھ ضوٚرتھ۔ تِم لُکھ یِم حقیٖقی معنان منٛز عمل صالح آسن کران، یِم حقیٖقی معنان منٛز عبادت خدا آسن انجام دِوان، یِم حقیٖقی معنان منٛز سۄ کٲم یۄس خداوندِ متعالن تِمن پننِس یتھ کائناتس متعلق تھٲومٕژ چھِ، سۄ آسن انجام دِوان۔ یِم أسۍ یِم عزادٲری کران چھِ، یہِ چھِ اَسہِ یی پاوان یاد۔ سُہ اسلام یُس تۄہہِ شۄنٛگنایو، سۄ عزادٲری یۄس تُہنٛدٮ۪ن شانو پٮ۪ٹھٕ تمام ذمہٕ دٲری تُلہِ تہٕ گفٹس منٛز جنت برونٛٹھ کنہِ تھایو، تتھ عزادٲری تہٕ تتھ اسلامس چھُ امام حسین ونان، میون اسلام چھُنہٕ یہِ، یتھ منٛز کثرت آسہِ ظٲہری حیاتٕچ، مگر حقیٖقی معنن منٛز آسہِ نہٕ حیات تھاوان کٕہٕنۍ۔ أنٛدۍ پٔکۍ کیٛاہ چھُ گژھان، اتھ سۭتۍ آسہِ نہٕ کٲنٛسہِ ذہن کِہیٖنۍ۔ بہٕ کیٛاہ چھُس کران، أمِس آسہِ پانسٕے پٮ۪ٹھ۔ امام حسین چھُ ونان، یہِ نفر لگہِ نہٕ مےٚ سۭتۍ۔ یہِ آیہِ تہٕ یہِ قرآن تہٕ یِم حدیث، یِم ٲسۍ لچھن لُکن یاد، ییٚمہِ ساتہٕ امام حسین درٛاو کربلا۔ حافظ قرآن ٲسۍ، قٲری قرآن ٲسۍ، مفسر قرآن ٲسۍ، مفسر قرآن ٲسۍ۔ یِم قرآن چٮ۪ن آین لُکن سمجھاوان ٲسۍ کہِ معنی امہِ آیہِ ہُنٛد کیٛاہ چھُ، رسول اکرم صلی اللہ علیہ وآلہ وسلمو کیٛاہ چھُ فرمومُت، یہِ کۄس حیات چھُ یُس خدا یژھان دیُن چھُ۔ سٲری ٲسۍ بیٚہوان خانہ کعبس برونٛٹھ کنہِ، مسجد النبی منٛز درس ٲسۍ رٹان ابن عباسس نِش، ابن مسعودس نِش۔ یِم اصحاب رسول اکرم صلی اللہ علیہ وآلہ وسلمن آمادٕ کٔرمٕتۍ ٲسۍ، تِم ٲسۍ تِمن درس قرآن دِوان۔ یہِ قرآن پٔرِتھ ییٚمہِ ساتہٕ سُہ وقت ووت کہِ ییٚمۍ قرآنن یۄس تۄہہِ حیات دِژمٕژ چھو، یہِ چھو تۄہہِ اَمہِ سۭتۍ، تۄہہِ چھو عملِ صالح انجام دِنۍ۔ ییٚمہِ ساتہٕ عملِ صالح کرنُک وقت ووت، تَمہِ ساتہٕ بیٖٹھۍ سٲری عبادتس منٛز، سجدن منٛز، رکوعن منٛز۔ تَمہِ ساتہٕ دوٚپ ساروِیو، بہتر چھُ مٲدانہٕ کھۄتہٕ مسجد رٹٕنۍ۔ تَمہِ ساتہٕ دوٚپ ساروِیو، بہتر چھُ مٲدانہٕ کھۄتہٕ امام بار رٹُن۔ تِم بیٖٹھۍ پننٮ۪ن پننٮ۪ن گرن منٛز۔ اگر کانٛہہ اوٚتانۍ 2 مِنٹن زٕ رکعت نٮ۪ماز اوس پران، أمۍ لٲگۍ 1 گٲنٛٹہٕ نٮ۪ماز۔ اگر کانٛہہ قل هو اللہ احد اوس پران، أمۍ لوگ سورہ دہر پرُن۔ کیازِ؟ مےٚ گٔژھ نہٕ یہِ ذِمہٕ کھسٕنۍ۔ ییٚمہِ ساتہٕ ندا آو أکِس زِندٕ اِنسان سُنٛد، أکِس حقیٖقی اِنسان سُنٛد یُس زِندٕ اوس، ییٚمۍ ووٚن، بہٕ درٛاس پننِس بٔڈِ بب سُنٛد دیٖن محفوٗظ تھاونہٕ خٲطرٕ۔ یُس اکھا یژھان چھُ اتھ دیٖنس یٲری کرِ، سُہ نیٖرِن مےٚ سۭتۍ۔ اکثر بیٖٹھۍ تتہِ درٛاے تِمے 150، 200 نفر، یِمن حقیٖقی زندگی ٲس، یِمو پٔزۍ پٲٹھۍ اتھ لبیک کوٚرمُت اوس، اتھ دعوتس یُس خداین تہٕ رسول خداین دیُتمُت اوس۔ ساروی کھۄتہٕ بوٚڑ مُشکِل یُس اسلامس ہمیشہِ آو تہٕ در زمانِ امام حسین علیہ الصلوۃ والسلام اوجس پٮ۪ٹھ اوس، سُہ اوس یہِ کہِ مُسلمان لٔگۍ گرٛٮ۪نٛد کرنس، أسۍ کۭتیاہ چھِ۔ تہٕ یہِ لوٚگ نہٕ کٕہٕنۍ سونٛچنس، ییٚمہِ ساتہٕ اسلامس پٮ۪ٹھ، ییٚمہِ ساتہٕ مُسلمانن پٮ۪ٹھ، ییٚمہِ ساتہٕ تعلیٖماتِ دیٖنن پٮ۪ٹھ حرف یِیہِ، تمہِ ساتہٕ کیٛاہ چھُ سون موقف، اسہِ کیٛاہ چھُ کرُن؟ یتھ اُمتس ووٚنُکھ، یہِ چھِ زِندٕ اُمت، بہتریٖن اُمت، یتھ چھُ خداین اکھ فضل دیُتمُت۔ کیازِ؟ یِم چھِ آمٕتۍ لُکن ہٕنٛز خدمت کرنہٕ خٲطرٕ پٲدٕ کرنہٕ۔ یِہُنٛد رسوٗل اوس رحمتن للعالمین۔ سُہ اوس نہٕ یژھان یہِ اِنسان گوٚژھ خداے سٕنٛدِ وتہِ نِش منحرف گژھُن۔ سُہ اوس نہٕ یژھان صراط المستقیم نِش گٔژھۍ یِم دوٗر گژھٕنۍ۔ تٔمۍ رٔٹۍ تمام اذیت تہٕ آزار پانس پٮ۪ٹھ، مگر یہِ تبلیغ تھووُن جٲری کہِ یہِ انسان، بحیثیت انسان، یہِ گوٚژھ اتھ صراط المستقیمس پٮ۪ٹھ پکُن۔ تمہِ پتہٕ امیر المؤمنین، تمہِ پتہٕ امام حسن مجتبیٰ، امام حسین علیہ السلام، باقٕے یِم ائمہ اطہار آے فقط امہِ خٲطرٕ کہِ یہِ انسان، یہِ بنی نوع انسان، یہِ خلیفۃ اللہ، یہِ گوٚژھ نہٕ صراط المستقیم نِش نیرُن کِہیٖنۍ۔ دوٚپکھ، یِم چھِ بہتریٖن اُمت۔ کمہِ سۭتۍ؟ یِم چھِ زِندٕ۔ امیر المؤمنین علیہ الصلوۃ والسلام فرماوان، یتھ قومس منٛز نہٕ امر بالمعروف و نہی عن المنکر گژھِ، سُہ قوم چھُنہٕ زِندٕ کینٛہہ، بلکہِ چھِ تِم زِندٕ لاش۔ چوٗنٛکہِ قرآن چھُ ونان، تُہۍ ہسا چھِو بہتریٖن اُمت، اخرجت للناس، تُہۍ چھِو اَسہِ بنٲومٕتۍ لُکن خٲطرٕ۔ کٲم کیٛاہ چھو تُہنٛز؟ تۄہہِ چھُو امر بالمعروف و نہی عن المنکر کرُن۔ ییٚلہِ تۄہہِ، مثال دِمہٕ بہٕ ییٚتنَس، اکھ انسان چھُ، أمِس أنٛدۍ أنٛدۍ چھِ گندگی، گندگی چھِ أمِس أنٛدۍ أنٛدۍ۔ اگر یہِ اتھ گندگی منٛز بیٚہہِ، تُہۍ کیٛاہ ؤنِو أمِس؟ یہِ کرِ نہٕ کٕہٕنۍ رِیَکٹ کرِ نہٕ یہِ کِہیٖنۍ۔ أنٛدۍ أنٛدۍ چھِ گندگی دۄہ کھۄتہٕ دۄہ پھٔہلان، مُختٔلِف قٕسمٕکۍ نجاسات، مُختٔلِف قٕسمٕکۍ مُنکِرات چھِ أمِس أنٛدۍ أنٛدۍ، مگر یہِ چھُنہٕ کٕہٕنۍ تہِ رِیَکشَن دِوان۔ أمِس چھِ أسۍ وَنان، وَنان چھِ، ژےٚ چھُے نہٕ احساس ما گژھان، ژٕ چھُکھ نہٕ تمیٖز ہٮ۪کان کٔرِتھ، ژٕ چھُکھ نہٕ تشخیٖص ہٮ۪کان دِتھ کہِ چون یہِ اوٚنٛد پوٚت یُس چھُ، یہِ چھُ وٕنکیٚس نجاست سۭتۍ بٔرِتھ آمُت۔ ژٕ چھُکھ نہٕ پَنُن پان بچاوان، چھِ بے رَسد کہِ ژٕ تُلَکھ یہِ نجاست تُل۔ ژٕ چھُکھ مۄردٕ۔ اگر اکھ زِندٕ اِنسان آسہِ، زِندٕ اِنسان آسہِ، حتیٰ جانور تہِ اگر آسہِ، سُہ تہِ چھُ پنٕنۍ جاے صاف تہٕ شفاف تھاوان۔ یُس یہِ اِنسان یَتھ ماحولَس منٛز روزان چھُ، یہِ چھُ وٕچھان یہِ أنٛدۍ پٔکۍ اَتھ ماحولَس منٛز، یہِ چھا مےٚ مُوافِق کِنہٕ یہِ چھُ مےٚ مُخٲلِف۔ وۄنۍ اگر یہِ اِنسان أکِس تفکُرَس پٮ۪ٹھ زِندٕ آسہِ، وۄنۍ اگر یہِ اِنسان أکِس آیڈیالجی پٮ۪ٹھ زِندٕ آسہِ، یہِ چھُ بالکل آسان اَتھ ذہنَس منٛز کہِ یہِ اوٚنٛد پوٚک مےٚ بَنان چھُ، یُس وارٕ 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 اَکھ کرٛییشَن گژھان چھِ، یہِ چھا میٲنِس اَتھ تفکُرَس مُطٲبِق کِنہٕ مُخٲلِف؟ اگر مُطٲبِق چھِ، خوب، یہِ چھُ تَمے حِساب اَتھ منٛز روزان۔ اگر مُخٲلِف چھِ، یہِ چھُ یکدم عکس العمل نِشان دِوان، یہِ چھُ اکدم رِیَکٹ کران، یا ژَلہِ، یا آواز تُلہِ، یا کانٛہہ نتہٕ کانٛہہ کٲم کرِ۔ أمِس چھِ وَنان، أمۍ کیٛازِ کوٚر، ہُم کیٛازِ کوٚر نہٕ؟ ہُہ چھُ مۄردٕ، یہِ چھُ زِندٕ۔ زِندٕ ہیٚکہِ نہٕ أکِس مٔکرِس ماحولَس منٛز روٗزِتھ، چوٗنٛکہِ اِنسان چھُ ذاتاً صاف، ذاتاً پاک۔ یہِ ہیٚکہِ نہٕ کٔرِتھ یہِ کینٛہہ۔ مۄردَن ہٕنٛز نِشٲنی چھِ یہِ کہِ تِمَن چھُ ماحول خراب، تِم چھِنہٕ کانٛہہ رِیَکٹ کران۔ ستم بالایہِ ستم چھُ یہِ کہِ ییٚلہِ تِم لُکھ یہِ سورُے وٕچھِتھ پتہٕ عزادٲری سید الشہداء کران، اتھ چھِ کمی گژھان، اتھ چھُنہٕ ہُرٮ۪ر گژھان کینٛہہ۔ یُس یِوان چھُ دپان، بہٕ ہسا گژھٕ ہا اتھ درسِ حیات پرنہِ، بہٕ ہسا گژھٕ ہا اور زندگی ہیٚچھنہِ، سُہ ییٚلہِ وٕچھان چھُ یِم اتھ منٛز چھِ، تِم چھِ یہِ بوٗزِتھ مۄردٕ، تِمن أنٛدۍ أنٛدۍ چھِ مُشکِلات، مگر تِم چھِنہٕ ہٮ۪کان اتھ دفع کٔرِتھ کِہیٖنۍ، تِم چھِنہٕ ہٮ۪کان یِمن مُشکِلات ٹھیٖک کٔرِتھ کِہیٖنۍ۔ گوٚو، یہِ درسگاہٕے چھِ مۄردٕ گٔمٕژ۔ ییٚلہِ کہِ أسۍ وَنان چھِ امام حسینن دِژ حیات، امام حسین درٛاو کربلا، امام حسینن تُلۍ زِندٕ اِنسان پانس سۭتۍ۔ علی اصغر 6 رٮ۪تۍ، سُہ چھُ تٔمِس جناب سٕنٛز زندگی، تِم 6 رٮ۪تھ چھِ بہتر لچھِ بدٮ۪ن تِمن لُکن ہٕنٛدۍ یِم مۄردٕ چھِ۔ سۄ 6 رٮ۪تن ہٕنٛز زندگی چھِ بہتر۔ سۄ ہۄر سٕنٛز زندگی یۄس کٔژَن تام گٲنٛٹن ہٕنٛز ٲس، تَتھ چھُ قۭمَتھ اُمت ہا یِم گُزرے تِہنٛزِ زندگی کھۄتہٕ۔ کیٛازِ سۄ زندگی، تِمَے 2 گٲنٛٹہٕ چھِ حیاتٕکۍ۔ 11 وُہُر عبداللہ، 11 وُہُر، تٔمۍ سٕنٛز زندگی چھِ واریاہ بٔڑ۔ کیٛازِ سُہ ییٚلہِ وٕچھان چھُ زِندٕ اِنسان یٲری طلب کران، نیکویی یا نیکی زِندٕ تھاونہٕ خٲطرٕ، سُہ چھُنہٕ پننہِ وٲنٛسہِ ہُنٛد خیال کران کینٛہہ۔ سُہ چھُ گژھان معرکس منٛز اتھ صفس پٮ۪ٹھ، اتھ انقلاب عاشورہ کِس صفس پٮ۪ٹھ پنُن ناو لیکھان۔ اسہِ چھِ درس دِوان، خدا بہتر زانان، یِم کم چھِ یِم درس رٹان چھِ، یِم کم چھِ یِم یِمن مجلسن منٛز ٲسِتھ شۄنٛگان چھِ، یِم کم چھِ یِم مجلس بوٗزۍ بوٗزۍ 40، 50 ؤرین اوٚنٛد پوٚک چھُکھ تیوٗت نجاست سۭتۍ بٔرِتھ، کٕہٕنۍ رِیَکٹ چھُنہٕ گژھان۔ کٕہٕنۍ چھُنہٕ۔ تُہۍ کیٛازِ نہٕ کَتھ کَران؟ وۄنۍ کَتہِ کھوٚت اَسے؟ ییٚلہِ نہٕ اَسہِ کھوٚت، گَرِ بیٚہہ۔ اِمام حُسینُن مجلس مہٕ کَر خراب۔ چانہِ أکِس نفرٕ سٕنٛدِ یور یِنہٕ سۭتۍ چھِ 10 نفر ژَلان۔ مہ کَرُن اِمام حُسین تنہا تِتھ کٔنۍ، یِتھ کٔنۍ عاشوراہَس منٛز سُہ تھوٚو۔ مہ کَرُن آز تہِ تنہا۔ جان چھِ گَرِ بِہِتھ۔ ییٚلہِ ژےٚ وٕچھنَے ییٚتنَس، ہُہ یُس اورٕ یی، سُہ آیو درس رَٹنہِ۔ ییٚلہِ ژٕ وٕچھنَکھ، سُہ چھُ دَپان، یہِ چھُ کارٕے فیل، بہتر چھُ گَرٕ گژھُن۔ یہِ چھُ پیغام سید الشہداء۔ تہٕ اِمام حُسینَس سۭتۍ یِم افراد چھِ، تِم چھِ حیات طیبہ تھاوان۔ تِم چھِ حیات طیبہ تھاوان۔ تِمن چھِ پانس حیات تہٕ تِم چھِ لُکن حیات دِوان۔ آ، مرحلہٕ چھُ یوٗتاہ سنگیٖن گوٚمُت، حالات چھِ ییٖتیٛاہ سنگیٖن گٔمٕتۍ کہِ یہِ حیات یی نہٕ مواعظو سۭتۍ کینٛہہ۔ اِمام حُسین پرِ ہا وعظ، پتہٕ گژھن لُکھ زِندٕ۔ یِم چھِ تیٖتیٛاہ مۄردٕ گٔمٕتۍ کہِ یِمن چھُ ضروٗرت خوٗنِ حُسین۔ یِم بیدار کرنہٕ خٲطرٕ چھُ ضروٗرت خوٗنِ سید الشہداء۔ یِم بیدار کرنہٕ خٲطرٕ چھُ ضروٗرت چادرِ جناب زینب۔ یہِ چھِ امہِ وقتٕچ اُمتٕچ حالت کران بیان کہِ سید الشہداء ہیٚکہِ مکس منٛز بِہِتھ، تبلیغ کٔرِتھ، لُکن دیٖن ؤنِتھ، مگر سید الشہداء علیہ الصلوۃ والسلام چھُ یہِ سمجھان کہِ نہ، تبلیغ سۭتۍ گژھِ نہٕ وۄنۍ کِہیٖنۍ، وۄنۍ چھُ خوٗن ہارُن، وۄنۍ چھِ اولاد دِنۍ، وۄنۍ چھِ بہتریٖن فرد دِنۍ، وۄنۍ چھِ بٲے دِنۍ، تاکہِ ییٚلہِ یہِ خبر لُکن واتہِ، تِم بوزن کہِ سید الشہداءن کیٛاہ کوٚر کربلاہس منٛز، تِم گژھن بیدار۔ امہِ بیدٲری ہٕنٛز علم چھُ تُلان جناب عباس۔ یُس علم أسۍ تُلان چھِ، یِم علمہٕ تُہۍ سجاوان چھِو، یہِ چھِ تمہِ بیدٲری ہٕنٛز علم، ییٚمیُک علمدار چھُ جناب عباس، یُس پانہٕ بابصیرت چھُ، ییٚمِس امام صادق علیہ الصلوۃ والسلام فرماوان چھُ کہِ أمِس ٲس بصیرت۔ بابصیرت تریٖن نفرس چھُ حوالہٕ کران علم، تہٕ یہِ علم روٗز تاریخس منٛز ہمیشہِ بُلند۔ اتھ علمہِ روٗد تاریخس منٛز ہمیشہِ عزت۔ مگر افسوس چھُ، کُنہِ کُنہِ ساتہٕ، کُنہِ کُنہِ جایہِ چھےٚ یہِ علم تٔمِس اتھس کٮ۪تھ آسان، ییٚمِس نہٕ جناب عباسس سۭتۍ کانٛہہ واسطے چھُ۔ کجا پیغام سید الشہداء، یُس اتھِ یِوان چھُ علم حضرت عباس۔ تُہۍ چھِو دٲیرٕ بناوان، تُہۍ ہیٚکِو آرام سان نفر 20، 30، 100 سٔمِتھ، دٲیرٕ گٔنٛڈِو، نوحہٕ پٔرِو، یہِ چھُ دٲیرٕ۔ مگر تُہۍ چھِو اتھ منٛز اکھ سُہ جُز ترٛاوان کہِ تمہِ بغٲر چھُو تۄہہِ باسان یہِ دٲیرٕ چھُنہٕ کِہیٖنۍ۔ سۄ گٔے علم حضرت عباس۔ یعنی تُہۍ چھِو ہاوان کہِ سُہ پیغام یُس جناب، سُہ مکتب یُس سید الشہداءن کربلاہس منٛز ترٛوو، أسۍ چھِ سُے مکتب ہیٚتراوان۔ خدا کٔرِنۍ یہِ سٲنۍ یہِ عزادٲری قبوٗل۔ خدا کٔرِنۍ اَسہِ دوستداران جناب عباسن سۭتۍ شٲمِل۔ واریاہ سخ کٲم چھِ، واریاہ سخ کٲم۔ ییٚلہِ تُہۍ علم چھِو تُلان، جناب زینبس چھُ اُمید گژھان۔ ییٚلہِ تُہۍ نیران چھِو، جلوٗس چھِو کڑان، پتہٕ چھِو علم تُلان۔ جناب زینبس چھُ یہِ گژھان کہِ میون بوے چھُنہٕ آز تنہا۔ میٲنِس بٲے سُنٛد مکتب چھُ پکان۔ سۄ علم یۄس فرات کِس بٔٹھِس پٮ۪ٹھ پیٚیہِ، سۄ علم چھِ وٕنہِ تہِ استاد۔ گرچہِ کہِ بنی امیو یوٚژھ کہِ یہِ علم گٔژھ نہٕ روزٕنۍ استادٕ۔ ییٚلہِ آز سٲنۍ جوان یہِ علم تُلان چھِ، جناب زینب چھِ یِمن دُعا کران۔ اتھ علمہِ ہا چھِ قۄربٲنی آمٕژ دِنہٕ۔ امہِ علمہِ چھِ عباس گُرِ پٮ۪ٹھ ترٛوومُت۔ اتھ علمہِ ٲسۍزیو رٲچھ کران۔ یُس یہِ علمدار آسہِ، أمِس پٮ۪ٹھ آسہِ نظر جناب زینب کبریٰ سٕنٛز۔ یِم جوان اتھ علمہِ پتہٕ پتہٕ پکان آسن، یِم بُزرگ یِم علمہِ پتہٕ پتہٕ پکان آسن، تِمن آسہِ دُعا کران جناب زینب کبریٰ۔ دشمنو یژھیو حسین دفن کرُن کربلاہس منٛز، مگر آز 1400 ؤری پتہٕ سۄ علم ؤژھ بیٚیہِ۔ لُکھ درٛاے بیٚیہِ حسین حسین کران۔ برونٛٹھ کنہِ چھکھ جناب عباس سٕنٛز علم۔ خۄدا کٔرِنو یہِ عزادٲری قبوٗل۔ یِم چھِ میٲنۍ الفاظ، بہٕ ہٮ۪کہٕ یہِ یِتھ کٔنۍ بیان کٔرِتھ۔ امام حسینس ما اوس کانٛہہ؟ ییٚلہِ ییٚلہِ جناب عباس آے، آگہٕ میانہِ، مےٚ دِیِو اِذن، بہٕ کرٕ جان نثار۔ تیٚلہِ تیٚلہِ اوس امام حسین فرماوان، ژٕ چھُکھ میانہِ لشکرِ ہُنٛد علمدار۔ ییٖتِس کالس یہِ علم استادٕ چھِ، لشکر چھِ تیٖتِس کالس۔ گویا امام حسین فرماوان تۄہہِ، ییٖتِس کالس تۄہہِ اتھِ کٮ۪تھ علم چھِ، حسین چھُ تیٖتِس کالس زِندٕ۔ حسین چھُ تیٖتِس کالس زِندٕ۔ آز چھُ اوٗٹھِم دۄہ، أسۍ چھِ آمٕتۍ۔ دیو ببرکت جناب عباس۔ خۄدا کرِ اسہِ سٲنۍ یہِ عزادٲری قبوٗل۔ اسہِ کرِ از نارِ جہنم آزاد۔ اتھ علمہِ سۭتۍ چھِ وابستگی اسہِ۔ مُشکِل ٲسۍتن کٲنٛسہِ، سُہ تہِ چھُ أتھۍ علمہِ تلٕے گژھان۔ ترٛاوان گنٛڈ، دپان چھِس، "کیٛاہ گوٚو؟" دپان، "أمِس وغٲر کٔمِس منٛگہٕ؟ أمِس چھُ خۄدایس نِش مقام۔ أمِس چھُکھ ووٚنمُت، یہِ چھُ باب الحوائج۔" بہٕ ییٚلہِ نا اُمید گژھان چھُس پرٛٮ۪تھ طرفہٕ، بہٕ چھُس پتہٕ أتھۍ علمہِ نِش واتان۔ اگر کانٛہہ بٮ۪مار چھُ، سُہ تہِ چھُ پکان آسان، اُمید سان اتھ علمہِ نظر کران، گنٛڈ ترٛاوان، أمِس علمدارس ونان، "میانہِ خٲطرٕ کٔرۍ زِ دُعا، مےٚ چھُے ڈاکٹرو کوٚرمُت جواب، مےٚ چھِ وۄنۍ اَکٲے اُمید، سُہ چھُم حضرت عباس۔" یُس تہِ کانٛہہ زانہِ جناب عباس، ییٚمِس تہِ کٲنٛسہِ کنن گوٚمُت چھُ، امام حسینس اوس بویا، قداوار اوسُس، زوراوار اوسُس۔ ییٚمۍ کٲنٛسہِ بوٗزمُت چھُ، اکھ خاص محبت اوس سید الشہداء جناب عباس۔ تِم سٲری ییٚتہِ ییٚتہِ یہِ علم وٕچھان، ییٚتہِ ییٚتہِ یہِ شبیہ وٕچھان، تِم چھِ پنُن حاجت ہٮ۪تھ گژھان۔ پتہٕ چھِس دپان، "خدایا، قسم چھِ ییٚمۍ سُنٛد، ییٚمِس پٮ۪ٹھ ووٚد زار زار سید الشہداء۔" أسۍ چھِ آمٕتۍ، انشاءاللہ نا اُمید کرِ نہٕ کینٛہہ۔ أسۍ تہِ چھِ آمٕتۍ پنٕنۍ حاجت ہٮ۪تھ، أسۍ تہِ چھِ آمٕتۍ پننہِ بٮ۪مارِ ہٮ۪تھ، أسۍ تہِ چھِ آمٕتۍ پنٕنۍ مُشکِلات ہٮ۪تھ أمِس قداوارس نِش، ییٚمۍ سُنٛد آز دۄہ چھُ، ییٚمِس پٮ۪ٹھ ووٚد ساروِیو، أمۍ سٕنٛدِس وفاس، أمۍ سٕنٛدِ جان نثٲری۔ شاید بہٕ کرٕ یِتھ کٔنۍ عرض، رٮ۪وایت چھِ یِتھ کٔنۍ، پننِس اُستادس نِش چھُم بوٗزمُت۔ ییٚلہِ جناب زینب واپس آیہِ، مدیٖنہٕ ییٚلہِ آیہِ، پتہٕ آیس برونٛٹھ کنہِ ام البنین، موج جناب عباس۔ دوٚپنس، زینب، ژٕ چھکھ بُڈیمٕژ۔ گرچہِ کہِ ام البنین ٲس وٲنٛسہِ بٔڑ، موج ٲس، زینب ٲسٕس کوٗر۔ مگر ییٚلہِ حالت جناب زینب کبریٰ سٕنٛز وٕچھِن، تہٕ زینب، بہٕ کیٛاہ چھَس یہِ وٕچھان؟ ژٕ چھَکھ بُڈیمٕژ۔ جناب زینبن فرمووُس، موجی، مےٚ پیوٚو کربلا۔ بہٕ ڈۄکرٲوٕس کربلا۔ تَمہِ پتہٕ فرمونس، دوٚپنس، زینب، میٲنۍ عباسن کوٚرا وفا؟ میٲنۍ قداوارن کوٚرا وفا؟ زینبن ژھٔٹ باکھ۔ دوٚپنس، دِتۍ، وفا اوس عباس۔ کربلاہس منٛز اگر کٲنٛسہِ وفا کوٚر، سُہ اوس فرزند چون جناب عباس۔ اگر وفاس ناو دِمو، سُہ چھُ عباس۔ بعضی روایت ونان، یہِ لوٗٹہٕ سامان نیومُت اوسُکھ، تمہِ منٛز دِتُکھ واپس۔ ییٚمہِ روایتہِ مُطٲبِق دپان جناب زینبن دیُت ام البنینس، دیُتنس سپر، دوٚپنس، دٮ۪دِ، یہِ چھی فرزند عباس سُنٛد سپر۔ ییٚلہِ تٔمۍ وُچھ، تٔمۍ کوٚر غش، تٔمۍ کوٚر غش۔ پُترٕ موج چھِ، ییٚمِس ژور فرزند چھِ۔ ییٚمۍ ووٚن، دوٚپنکھ، وۄنۍ مہٕ ؤنِو مےٚ ام البنین، مےٚ نا روٗد نہٕ پتھ کُن وۄنۍ کٕہٕنۍ، مےٚ روٗد نہٕ عباس کینٛہہ۔ کُس عباس؟ کٔمۍ سٕنٛز حکایت جناب زینب کران؟ ییٚمہِ ساتہٕ جناب زینبن یہِ ووٚنمُت آسہِ، ییٚمہِ ساتہٕ کربلا تٔمۍ بیان کوٚرمُت آسہِ، تٔمۍ آسہِ یہِ تہِ ووٚنمُت، یہِ چھُ سُہ عباس ییٚمۍ آب تُل، مگر یاد پیوس تشنہٕ کاب حسین۔ وٕچھنس اوسُس نہٕ کانٛہہ، یہِ آب تُلُن ہیٚکہِ ہا چٮ۪تھ، اما یاد پیوس فاطمہ زہرا سُنٛد فرزند۔ دوٚپُن، اُف عباس، جناب حسین روزیا تشنہٕ، ژٕ چٮ۪کھ آب۔ کُس وفادار عباس، ییٚمۍ مشک پننٮ۪ن شانن پٮ۪ٹھ تُج۔ فکر ٲسٕس خیمہٕ گاہ کُن، کیازِ؟ امام حسینو معصومو اوسُس ووٚنمُت، چچ بابا، اسہِ ہا گٔے جگرس کباب، اسہِ ہا زول جگر تشنگی، اسہِ دِتہٕ آبہٕ دام أنِتھ۔ جناب عباس اوس درٛامُت آب اننہِ، یہِ مشک ٲسٕس شانن پٮ۪ٹھ۔ ییٚلہِ واپس آو، ییٚلہِ دٔچھِنۍ گُل جُدا کوٚرہس، یہِ مشک تھٲوٕن کھوورِس اتھس کٮ۪تھ۔ ییٚلہِ کھووُر گُل تہِ جُدا گوس، مشک تھٲوٕن دندانہِ مُبارکن منٛز۔ فکر کوکُن چھس؟ خیمہٕ گاہ کُن۔ بہٕ واتناوٕ آب امام حسینن فرزندن۔ فکر چھس خیمہٕ گاہس کُن، تامتھ آو تیٖرا۔ یہِ تیٖر کتھ آو؟ یہِ آو مشکہِ۔ امہِ مشکہِ منٛز درٛاو عباس۔ کیٛاہ درٛاو؟ آب۔ دوٚپُن، عباس، وۄنۍ کوٚت گژھکھ؟ اے عباس، وۄنۍ کوٚت گژھکھ؟ اگر سکینہ ونی آب اوٚنتھا، وۄنۍ کُس جواب دِ؟ فوقف العباس، روٗد أتی۔ دوٚپُن، پانہٕ وَدِ تن مرگس، وۄنۍ چھے نہٕ جاے گژھان خیمہٕ گاہ۔ کیٛاہ گوٚو؟ تیٖر بارانا گوٚو۔ یہِ آو جناب عباس سٕنٛدِس بدنس۔ اکھ تیٖر آو سینہ اقدسس۔ جناب عباس آو گُرِ پٮ۪ٹھ بۄن ؤتھِتھ۔ جناب عباس ییٚلہِ گُرِ پیوٚو، ظٲلمو کوٚرُس محاصرٕ۔ اکھ نانجیبہ آو برونٛٹھ کُن، دوٚپنس، عباس، تِم دراز نرِ کتہِ چھے؟ تِم گُرۍ کتہِ چھی، یِمو سۭتۍ ساسس نفرس لڑ، یتھ لشکرِ چھاک کٔرٕتھ؟ یہِ مظلوم کیٛاہ ونان؟ یہِ مظلوم ونان، ژٕ آیوکھ، مگر مےٚ چھی نہٕ اتھٕ، مےٚ چھی نہٕ اتھٕ۔ بس، اگر نہٕ ژےٚ اتھٕ چھی، مےٚ چھِنا اتھٕ؟ عزادارو، أمۍ کیٛاہ کوٚر؟ کوفچہِ مسجد منٛز گٔیو اکھ صدا، ییٚلہِ ابن ملجمن شمشیر لایے، امیر المومنینن دِژیو فریاد، فزت ورب الکعبہ۔ کربلہٕچہِ سرزمینہِ پٮ۪ٹھ گوٚو بیٛاکھ صدا، ییٚلہِ گۄرزٕ سۭتۍ ضرب جناب عباس سٕنٛدِس فرقِ نازنینس آو، صدا گوٚو بلند، اخا، ادرک اخا، بایا بوے لبُن، بٲے دیُت صدا، الآن انکسر ظہری۔ الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديك. الہی، عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرض دارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق جناب عباس علیہ الصلوۃ والسلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق علمدار کربلا علیہ السلام، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفا۔ خداوندا، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنا تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور، علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ صاحب سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق امیر المؤمنین علیہ الصلوۃ والسلام، ولی امر المسلمین امام خامنہ ای تھاوُن بصحیح و سلامت۔ خداوندا، بحق جناب عباس علیہ الصلوۃ والسلام، فلسطین کٮ۪ن مظلومن کر نصرت و فتح عطا، تِہنٛدۍ دشمن کرُکھ نیست نابود۔ خداوندا، اسلامٕکۍ دشمن کرُکھ نیست نابود، مسلمانن ہٕنٛدۍ دشمن کرُکھ نیست نابود۔ خداوندا، بحق خون عباس علیہ الصلوۃ والسلام، اسرائیل کرُن نیست نابود۔ جمیع مؤمنین مؤمنات، تِم پننہِ جوارس کُن ییٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس یِم ذکور و اناث، یِم پننہِ جوارس کُن ییٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیٖر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد، میون تہِ کرُن ساکن در اعلیٰ علیین۔ یِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پُر نور، روح تِہنٛدۍ کر پننہِ نام اکرام تہٕ مجدین ثواب سۭتۍ مسرور، بحرمت سورۃ الفاتحہ تہٕ معصوم۔